خوٗبی۔ ریاض سر، ریاض کچرا، یِم چھِ زٕ ترٛےٚ بولر نا، یِمن اکھ ایکشن۔ یہِ ٲس تفتیٖش گوپال پورکِس کٔرمٕژ گُتلہِ لٹہِ۔ کٔمِس؟ گوپال پورکِس ریاض سرس۔ ہۄتھ پٮ۪ٹھ ترٛٮ۪ن بالن ترٛےٚ چھکہٕ گۄڈٕنیتھ۔ ترٛےٚ گُزار گُلین، پٲنٛژن بالن پانٛژھ چھکہٕ، بیٚیہِ چھِ پتہٕ کتہِ جبل پورِ۔ توٚتام میچ زیٖنِتھ، تٔمۍ مۄکلو سورُے میچ ییٚتہِ ٲسِتھ۔ آ، تٔمِس چھےٚ پَیی کوٚت وَتھِ۔ یہِ چھِ نٔوۍ فیٖلڈ، یہِ چھےٚ بدل کانٛہہ فیٖلڈ، ییٚتہِ ہیٚکہِ کانٛہہ بال کَلہٕ پٮ۪ٹھ تہِ گٔژھِتھ۔ وٕچھ۔ واللہ۔ سر، ژٕ کُس ساینٹِسٹ چھُکھ، ژےٚ نہٕ زوٗنہِ اوسُے فوٹو تُلُن؟ ژٕ اوسُکھ تَتھ ٹیسٹ۔ غلط بال۔ اَتھ گٔے اَکٕے بال کینٛہہ۔ نٮ۪بر ژھٕنان نا بال۔ ارے وِکٹن کوٚر، أمِس ترٛاوٕنۍ نٮ۪بر پہم بال، یہِ گژھِ تہِ گژھِ تہٕ۔ یہِ کَڑِ حظ، یہِ کَڑِ حظ وٕنکٮ۪ن۔ اگر یہِ چینج گوٚو۔ سۄ گژھِ مِس۔ ہے ڈاٹ بال۔ لاے سا، لاے سا۔ اکھ، زٕ، ترٛےٚ تہٕ ژور سٔرکلس منٛز برابر۔ أتۍ گژھِ مےٚ وٕنۍ بیٛاکھ مین نو بال۔ موسم کی طرح تم بھی بدل تو نہ جاؤ گے۔ دنیا بدلتی ہے، نظریں بدلتی ہے، بدل تو نہ جاؤ گے۔ وعدٕ کٔرۍ کٔرۍ مےٚ سۭتۍ مدنو، یہِ نا مٔشراوکھ مےٚ۔